أضاعوا الصلاة واتبعوا الشهوات فسوف يلقون غيا. وقال شمس العارفين شيخنا شيخ العالم شيخ نور الدين النوراني رحمة الله عليه: اسلامی کامٮ۪ن دۄہ دِنہٕ برسا، علمٕچ لرِ کلمہٕ چھُے زال تراو۔ اسلامی کامٮ۪ن دۄہ دِنہٕ برسا، علمٕچ لرِ کلمہٕ چھُے زال تراو۔ روز نماز حج زکوٰۃ سرسا، یُس کرِ گۄنٛگُل سُے کرِ کرٛاو۔ روز نماز حج زکوٰۃ سرسا، یُس کرِ گۄنٛگُل سُے کرِ کرٛاو۔ وقال الله تعالى في شأن حبيبه الكريم في القرآن المجيد: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔ عقیدت و احترام سان بآواز بلند کماؤ سٲری صلوات۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه۔ صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء۔ آمنت بالله، صدق الله العلي العظيم، وصدق رسوله النبي الكريم الأمين، وعلى آله وأصحابه أجمعين۔ اللهم نور قلوبنا بالقرآن۔ اللهم زين أخلاقنا بالقرآن، ونجنا من النار بالقرآن، وادخلنا في الجنة بالقرآن۔ آمين۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين۔ نہایتی واجب الاحترام امام و خطیب محترم المقام جناب مولوی محمد یعقوب نجار صاحب، انتظامیہ کمیٹی، اراکین و عہدیداران حنفیہ جامع مسجد شریف، چھانہٕ محلہ، رۄپورہ، چاڈورہ، بڈگام، بزرگ حضرات، نوجوانان ملت اسلامیہ، دوٗر و نزدیٖک پٮ۪ٹھ تشریف انن والیو عقیدت مند مسلمانو، عزیز بچو، گرن اندر پردٕ نشین خواتین و حضرات، معزز حاضرین و ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ فجزاکم اللہ احسن الجزاء فی الدنیا والآخرہ۔ لاتعداد حمد و ثنا، تمہید و تعریفات اللہ تعالیٰ سٕنٛدِس ذاتِ قدرتس کُن، ییٚمۍ وحدہ لا شریکن اسہِ سارنٕے مسلمانن نمازِ مغربس سۭتۍ سۭتۍ یتھ مسجد پاکس اندر یکوٹہٕ جمع گژھنُک توفیق عنایت فرموو۔ حمد و ثنا پتہٕ بٔنِن تُہنٛدِ تہٕ میانہِ طرفہٕ تعظیمن تہٕ توقیرن بے شمار درود و سلامن ہٕنٛز ڈٲلۍ بر ذاتِ اقدس احمد مجتبیٰ حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمن ہٕنٛدِس مبارک ترین ذاتس پٮ۪ٹھ۔ یِمو بزرگو، نوجوانو، ییٚتہِ کیو روزن والیو، لۄکٹیو، بڑیو، مردو، زنو، یتھ مجلسہِ منعقد کرنس اندر قلمہِ، قدمہِ، درمہِ، سخنہِ لول بوٚر۔ اللہ تعالیٰ کٔرِن یہِ تُہُنٛد لول، محبت تہٕ مشقت پننہِ بارگاہہِ منٛز قبول۔ بعدِ قبولیت کٔرِن اسہِ مجلس ہٕنٛدِس خٲر و برکتس امیدوار۔ مضموٗن شروٗع کرنہٕ برونٛٹھ کرٕ بہٕ اکھ زٕ گُزٲرِشہِ تُہنٛدِس خدمتس اندر، ییٚمہِ توقع کہِ تُہۍ سٲری کٔرِو اتھ پٮ۪ٹھ فی الفور عمل کرنٕچ کوٗشش، تاکہِ دورانِ گفتگو گژھِ نہٕ کُنہِ قٕسمُک کانٛہہ ڈسٹرب مجلس اندر کینٛہہ۔ اولاً گُزٲرِش گٔے مسجد پاکُک تہٕ محفلہِ ہُنٛد ادب و احترام مد نظر تھٲوِتھ، اگر تۄہہِ پنٕنۍ موبایل فون چھِ سوئچ آن، برائے کرم تھٲیِو تُہۍ تِم سوئچ آف یا سائلنٹ موڈس پٮ۪ٹھ، تاکہِ اگر تۄہہِ اورٕ فون کرِ کانٛہہ، بار بار بجہِ نہٕ مسجد منٛز میوٗزک کینٛہہ۔ یہِ چھُ مسجد ہٕنٛدٮ۪ن تہٕ محفلہِ ہٕنٛدٮ۪ن عاداتن، آدابن، اطوارن خلاف۔ کٔرِو تُہۍ خۄداے سٕنٛدِ رضا گۄڈٕنٮ۪تھ سٲری اتھ پٮ۪ٹھ عمل کرنٕچ کوٗشش۔ دوٚیِم گُزٲرِش، عام لُکو منٛز کرِ نہٕ کٕہٕنۍ تہِ یتھ مجلسہِ نہ فوٹو تُلنٕچ کوٗشش تہٕ نہ علیحدٕ علیحدٕ موبایلو سۭتۍ ویڈیو شوٗٹنگ کرنٕچ کوٗشش۔ مسجد پاک چھُنہٕ زیادٕ یِمن چیٖزن ہُنٛد اجازت دِوان کینٛہہ، تہٕ وۄنۍ چھُ مےٚ یِمن أکِس دۄن موبایلن اجازت دیُتمُت۔ پتہٕ ییٚمِس ییٚمِس تۄہہِ منٛز شوق آسہِ، أسۍ بوزو یہِ بیٚیہِ، سُہ کرِ یِمن صٲحبن سۭتۍ یہِ حظ یہِ کنٹیکٹ، تاکہِ یہِ پروگرام ہیٚکہِ با آسٲنی سان حٲصِل سپدِتھ۔ تۄہہِ کوٚڑوٕ پنُن قۭمتی وقت، دوٗر و نزدیٖک پٮ۪ٹھ آیہِ أسۍ سٲری امہِ غرض و غایتہٕ خٲطرٕ کہِ أسۍ بوزو آمنے سامنے کانٛہہ کتھ، تاکہِ سۄ کتھ بنہِ سانہِ خٲطرٕ دُنیاہس اندر ہدایتُک ذٔریعہٕ تہٕ ٲخرتس منٛز بنہِ سانہِ خٲطرٕ نجاتُک ذٔریعہٕ۔ وۄنۍ ییٚلہِ أسۍ پنُن پان ییٚتہِ تہِ تھاوو یِمنٕے چیٖزن سۭتۍ بیٚیہِ آوُر، تہٕ نتیٖجہٕ نیرِ کہِ کتھ سمجھاون وٲلِس تہِ چھُ سمجھاونس منٛز دِقت گژھان، تہٕ بوزن وٲلِس تہِ چھُنہٕ پتہٕ پلہِ کِہیٖنۍ پٮ۪وان۔ نتیٖجہٕ چھُ نیران کہِ ییٚمہِ غرض و غایت خٲطرٕ اسہِ مجلس چھِ آسان منعقد کٔرمٕژ، تہٕ سُہ غرض و غایت چھُنہٕ پتہٕ سارنٕے لُکن ہٮ۪کان حٲصِل گٔژھِتھ کینٛہہ۔ بڑٕ ادبہٕ سان، اطمینان سان، احترام سان بیٚہمو أسۍ یتھ مجلس منٛز، یہِ نیت ہٮ۪تھ کہِ اللہ تعالیٰ کرِ ییٚمی مجلس ہٕنٛدِ برکت ییٚتھۍ مجلس اندر اسہِ پٔتمٮ۪ن برونٛٹھمٮ۪ن گۄناہن مغفرت۔ یہِ چھُ ہر کٲنٛسہِ بندس، لۄکٹِس بٔڑِس، مرد و زنس تمنا کہِ میانٮ۪ن پٔتمٮ۪ن برونٛٹھمٮ۪ن گۄناہن گوٚژھ اللہ تعالیٰ مغفرت کرُن۔ یہِ حض یہِ بقول مولانا روم رحمت اللہ علیہ، تِم فرماوان، ہر کجا آبِ رواں گنج بود، ہر کجا اشکِ رواں رحمت شود۔ یتھ زمینس أسۍ ساتہٕ ساتہٕ چھِ سگ دِوان، روٗد چھُس پٮ۪وان، رحمتِ باران چھُس پٮ۪وان، أتھۍ زمینس چھُ گُل تہٕ گُلزار پھۄلان۔ یِتھے پٲٹھۍ یتھ مجلس اندر اللہ تعالیٰ سٕنٛدِ خوفہٕ سۭتۍ کٲنٛسہِ لرزٕ گژھِ، کتھ فکرِ ترٮ۪س، تۭرِ کٔنٛڈۍ پھٹنس، دل نرمس اور اوٚش وسٮ۪س، اللہ تعالیٰ چھُ اتھ سٲرسٕے مجلسہِ امی ساتہٕ پننہِ رحمت سۭتۍ مالا مال کران۔ خطبہ مسنونہ تلاوت کرنہٕ پتہٕ پوٚر مےٚ قرآن مجید اندر اکھ آیہ کریمہ، پارہ نمبر 16، سورہ مریم، آیت نمبر 59۔ اتھ آیہ کریمس اندر چھُ اللہ تعالیٰ ارشاد فرماوان، فخلف من بعدهم خلف أضاعوا الصلاة واتبعوا الشهوات فسوف يلقون غيا۔ اللہ رب العزت فرماوان، یِمن پتہٕ آیہِ کینٛہہ ناخلف لُکھ، یِمو پنٕنۍ نماز کٔر ضایع، بیٚیہِ پٔکۍ نفسٲنی خوٲہِشاتن پتہٕ پتہٕ۔ خوٲہِشاتن ہٕنٛز کٔرٕکھ پیروی۔ فسوف یلقون غیا۔ اللہ تعالیٰ فرماوان، عنقریب کرکھ بہٕ یِم وادی غیس منٛز دٲخل۔ یہِ چھِ جہنمس اندر اکھ وادی، جہنمس منٛز اکھ علاقہٕ۔ رب العالمین فرماوان، ییٚمۍ انسانن یِم زٕ غلط کامہِ کرِ، اکھ کٔرٕن نماز ضایع، بیٚیہِ پوٚک نفسٲنی خوٲہِشاتن پتہٕ پتہٕ۔ اللہ تعالیٰ چھُ أمِس بندس خبردار کران، ژٕ کرتھ بہٕ دٲخل وادی غیس منٛز۔ یہِ وادی غی چھُ سُہ علاقہٕ جہنمُک، ییٚمہِ نِشہِ باقٕے جہنم تہِ چھُ پناہ منٛگان۔ ییٚمہِ نِشہِ باقٕے جہنم تہِ چھُ پناہ منٛگان۔ اللہ تعالیٰ فرماوان، یُتھ ہیوٗ انسان کران بہٕ أتھۍ وادی غیس منٛز دٲخل۔ وۄنۍ چھُ سوال پٲدٕ گژھان، اللہ تعالیٰ ہن کوٚر اتٮ۪ن بیان اضاعوا الصلاۃ، ییٚمۍ پنٕنۍ نماز کٔر ضایع۔ مرحبا، ییٚمۍ پنٕنۍ نماز کٔر ضایع۔ نماز ضایع کرنس چھِ علماء کرامو لیکھمٕتۍ اتٮ۪ن ترٛےٚ معنی۔ شاباش، کٔژ معنی؟ ترٛےٚ معنی۔ یعنی ترٛیٚیو طریٖقو یِیہِ اللہ تعالیٰ بچٲیِن نماز ضایع کرن۔ اکھ معنی گوٚو، ییٚمۍ نماز پٔر، مگر امِکۍ ارکان چھِنہٕ أمِس بِچٲرِس پَیی۔ أمۍ چھُ وُچھمُت مول نماز پران، أمۍ تہِ لٲج پرٕنۍ۔ أمۍ وُچھ بُڈبب نماز پران، أمۍ تہِ لٲج پرٕنۍ۔ أمۍ وُچھ موج گرِ نماز پران، أمۍ تہِ کوٚر نقل۔ أمۍ وُچھ پِتٕر نماز پران، أمۍ تہِ لٲج پرٕنۍ۔ یا یہِ ژاو مسجد منٛز، یہِ اتٮ۪ن 10 ٲسۍ کران، تہِ کوٚر أمۍ تہِ۔ مگر اصلی چھنہٕ أمِس نمازِ ہٕنٛز حقیٖقت پتہ۔ یہِ انسان تہِ چھُ نماز پٔرِتھ پنٕنۍ نماز ضایع کران۔ دوٚیِم معنی گوٚو، ییٚمۍ انسانن عمدن قصدن نماز کٔر قضا۔ ہے، ولہٕ وۄنۍ بہٕ پرٕ پیشن، دِگر، شام تہٕ خۄفتن یِکوٹے۔ اکھ گوٚو عذرِ شرعی آسہِ، تمہِ ساتہٕ چھِ شریعتن تھٲومٕژ گُنجٲیش۔ بیٛاکھ گوٚو اکھ معموٗل بناوُن یا دیٖنِ اسلام کٮ۪ن اصوٗلن نہٕ کٲم ہیٚنۍ کینٛہہ، امہِ ساتہٕ پنٕنۍ قٲقِل برونٛٹھ کُن أنِتھ عمدن قصدن نماز قضا کرٕنۍ۔ حالانکہ أمۍ انسانن پٔر نماز، مگر قرآن چھُ ونان أمۍ کٔر پنٕنۍ نماز ضایع۔ کٔژ معنی گٔے؟ زٕ۔ ترٛیٚیِم معنی گوٚو، ییٚمۍ نہٕ اَنٛد ہٮ۪تھ پٔرٕے، أمۍ تہِ کٔر پنٕنۍ نماز ضایع۔ شاباش، أمۍ کٔر پنٕنۍ نماز ضایع۔ حالانکہ یُس ترٛیٚیِم معنی چھُ، اتھ پٮ۪ٹھ گژھِ نہٕ توتہِ تعجبٕے۔ کیازِ ییٚمۍ انسانن نہٕ پٔرٕے واقعی، تٔمۍ کٔر نماز ضایع، تٔمۍ مون نہٕ حُکمِ خۄدا، سُہ پوٚک نہٕ اتھ وتہِ پٮ۪ٹھ کینٛہہ، تٔمۍ کٔر نہٕ احکامِ شریعتٕچ پابندی کینٛہہ، تٔمۍ کوٚر نہٕ قانوٗنِ الہیِچ پابندی کینٛہہ۔ لیکن ہُمن دۄن معنین پٮ۪ٹھ گژھِ بہٕ تۄہہِ تذبذب کہِ اگر أمۍ انسانن وضوٗ بنوو، اگر أمۍ انسانن چِلَے کلانس منٛز سرد موسمس اندر گرم آب میوٗل تہٕ نورٌ علیٰ نور میوٗل نہٕ تہٕ یہِ چھُ سرد آبہٕ وضوٗ کرنہٕ خٲطرٕ تیار۔ امہِ پتہٕ درٛاو سردی منٛز چاہے صبحن یا شامن، پتہٕ آو پنُن قۭمتی وقت کٔڑِتھ، دُکاندار پیش اکہِ رنگ، زمیٖندار بیٚیہِ رنگ، عیال وول بیٚیہِ رنگ، کورِ مول بیٚیہِ رنگ، کٲنٛسہِ مُشکِل آسان، کٲنٛسہِ پریشٲنی آسان، یِم سٲری چیٖز ترٛاوان، پتہٕ یِوان مسجدِ منٛز۔ لیکن پتہٕ اگر یہِ ییٖژ سختی برداشت کرنہٕ پتہٕ تہِ پنٕنۍ نماز ضایع کرِ، افسوس چھُ أمۍ سُنٛد۔ شاباش، افسوس چھُ۔ یا ییٚمۍ عمدن قصدن یہِ معموٗل بنوو، ولہٕ بہٕ گِنٛدٕ پتہٕ خۄفتنن یِمن ترٛٮ۪ن ژۄن وقتن العیاذ باللہ 20-20، تہٕ بہٕ پرٕ پتہٕ یِم یِکوٹے۔ یِمو دۄیو شخصو تہِ کٔر ییٖژ محنت، مگر قرآن چھُ ونان یِہنٛز محنت چھِ ضایع۔ شاباش، یِہنٛز محنت چھِ ضایع۔ وۄنۍ گژھِ تۄہہِ پننہِ جایہِ تعجب کِتھ پٲٹھۍ، تھٲیِو مےٚ کُن توجہ۔ حالانکہ یتھ حدیثس چھُنہٕ حوالہٕ دِنٕچ ضروٗرت کینٛہہ، لیکن مےٚ چھُ پنُن اکھ معموٗل، مےٚ چھُ تخریٖج سان یہِ حدیث مبارک کتابو اندر مطالعہ کوٚرمُت۔ بیٚیہِ گژھِ نوجوان طبقس ذہن بیدار کہِ کمن کمن صحاح ستہٕچن مستند تہٕ مدلل کتابن اندر چھِ یہِ روایت موجود۔ کمو کمو بڑیو بڑیو امامو چھِ پننٮ۪ن پننٮ۪ن کتابن اندر یہِ روایت نقل کٔرمٕژ۔ تِم کیٛاہ میسیج چھِ ٲسمٕتۍ یژھان قومس تام واتناوٕنۍ اور اتھ حدیثس منٛز کیٛاہ میسیج چھِ دِژمٕژ رسول کریمن۔ یہِ اگر انسان یہِ نماز اڑگڑ مڑگڑ پرِ، اڑِ لیٚچ پرِ، أمۍ انسانن پٔر ظٲہرن نمازٕے، مگر شریعت چھُ ونان أمۍ کٔر پنٕنۍ نماز۔ بخاری، جلد نمبر 1، صفحہ نمبر 389، کتاب الاذان۔ باب امر النبی صلی اللہ علیہ وسلم الذی لا یتم رکوعہ۔ حدیث نمبر 756، باب نمبر چھُ 512۔ مسلم، جلد 1، صفحہ نمبر 317، 318، کتاب الصلاۃ۔ باب فی الطمأنینۃ وقراء ما تیسر فی الصلاۃ۔ حدیث نمبر 883، باب نمبر چھُ 12۔ ترمذی جلد نمبر 1، صفحہ نمبر 209، صفحہ نمبر 210، ابواب الصلاۃ۔ باب ما جاء فی وصف الصلاۃ، حدیث نمبر 286، حدیث نمبر 287، باب نمبر 222۔ ابو داؤد جلد نمبر 1، صفحہ نمبر 317، کتاب الصلاۃ۔ باب صلاۃ من لا یقیم صلبہ فی الرکوع والسجود۔ حدیث نمبر 847، باب نمبر 298۔ نسائی جلد نمبر 1، صفحہ نمبر 324، 325، کتاب افتتاح الصلاۃ۔ باب رخصۃ فی ترک الذکر فی الرکوع۔ حدیث نمبر 884۔ حدیث پاکُک راوی چھُ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، جلیل القدر صحابی۔ وۄنۍ توٚگ تۄہہِ پانہٕ زانُن، یہِ چھُ صحاح ستہٕچن پانٛژن کتابن اندر یہِ حدیث موجود، یعنی بخاری، مسلم، ترمذی، ابو داؤد تہٕ نسائی، ابن ماجہ ورٲے۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ بیان کران، فرماوان، ان رسول اللہ صلی اللہ علیہ وسلم دخل المسجد۔ اکہِ دۄہ آیہِ نبی کریم صلی اللہ علیہ وآلہ وسلم مسجد منٛز۔ شاباش، اکہِ دۄہ آیہِ حضور علیہ السلام مسجد منٛز۔ یہِ چھُ سونٛچِنۍ لایق کتھ، یا تہٕ آسٮ۪کھ صحابہ صٲبن کرُن خطاب، یا تہٕ آسنکھ صحابہ صٲب شریعتٕچ کانٛہہ کتھ بوزناوٕنۍ، یا تہٕ آسٮ۪کھ صحابہ صٲبن تام قرآن و حدیث واتناوُن، یا تہٕ آسٮ۪کھ یِمن کانٛہہ مضموٗن فکرِ تارُن، نتہٕ آسہِ آمُت امامتٕکۍ فرٲیض انجام دِنہٕ خٲطرٕ حضرت رسول کریم۔ منٛزٕ گٔے رُما اکھ۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ بیان کران، منٛزٕ گٔے رُما اکھ۔ فدخل رجل فصلى ثم جاء فسلم على رسول الله صلى الله عليه وسلم فرد رسول الله۔ بڑِ بڑِ ؤنِو صلی اللہ علیہ وسلم۔ اما اورٕ آو سٲیلا اکھ، اورٕ آو شخصا اکھ، یہِ تہِ آو مسجدِ منٛز۔ شاباش، یہِ تہِ آو۔ مگر اورٕ ییٚلہِ یہِ آو، أمۍ لٲج پرٕنۍ نٮ۪ماز۔ مرحبا، أمۍ لٲج پرٕنۍ نٮ۪ماز۔ مگر مسجدِ منٛز چھِ پانہٕ بنفس نفیس موجود محمد عربی صلی اللہ علیہ وآلہ وسلم۔ ییٚلہِ أمۍ نٮ۪ماز لٲج پرٕنۍ، زٕ رکٲژ ٲسا، ترٛےٚ رکٲژ ٲسا، یا ژور رکٲژ نٮ۪ماز ٲسا أمِس پرٕنۍ، ییٚلہِ أمۍ نٮ۪ماز مۄکلٲو پٔرِتھ، اما یہِ آو برونٛہہ کنہِ رسول کریم صلی اللہ علیہ وآلہ وسلمس، پس کٔرٕن سلام۔ ییٚلہِ سلام مۄکلٲوٕن کٔرِتھ، سلامہِ ہُنٛد جواب چھُ دِوان پننہِ دہانہِ مقدس سۭتۍ حضرت رسول کریم صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرمویس، قال ارجع فصل فإنك لم تصل۔ فرمویس، اے نماز پرن والہِ، نیر گژھ واپس، نَیہِ سر پر نماز، ژےٚ پٔرٕتھ نہٕ نمازٕے۔ سٔنۍزیو حدیث پاکس پٮ۪ٹھ، کٔرۍزیو غور، بیٚیہِ بوٗزیو۔ سٲیلا اکھ آو اورٕ، نبی صٲب ٲسۍ مسجد پاکس منٛز بنفس نفیس موجود۔ ہُہ سٲیِل آو، أمِس ٲس نماز پرنَے۔ أمۍ ییٚلہِ نماز پرٕنۍ لٲج، نبی کریم صلی اللہ علیہ وآلہ وسلم چھِ مسجد پاکس منٛز موجود۔ نماز پرنہٕ پتہٕ آو سلام گزارن، مگر نبی چھُس واپس کڑان، فرماوان چھُس، نیر واپس، ژےٚ نہ پٔرٕتھ نہٕ نماز، نماز پر نَیہِ سر۔ نماز پر۔ أمۍ تہِ لٲج نہٕ بِچارن قٲقِل کرٕنۍ بارگاہس منٛز کینٛہہ۔ أمۍ ییٚلہِ فرمانِ نبی صلی اللہ علیہ وآلہ وسلم بوٗز، فرجع الرجل فصلى كما كان صلى۔ أمۍ ییٚلہِ فرمانِ نبی صلی اللہ علیہ وآلہ وسلم بوٗز، یہِ درٛاو پوٚت کھورِ واپس، أمۍ پٔر بیٚیہِ تِتھے پٲٹھۍ نماز، یِتھ پٲٹھۍ أمۍ امہِ برونٛٹھ نماز ٲس پٔرمٕژ۔ أمۍ پٔر تِتھے پٲٹھۍ نماز، یِتھ پٲٹھۍ أمۍ نماز ٲس امہِ برونٛٹھ پٔرمٕژ۔ امہِ پتہٕ آو بیٚیہِ بارگاہ رسالتس اندر۔ ثم جاء النبي صلى الله عليه وسلم فسلم عليه، فقال رسول الله صلى الله عليه وسلم: وعليك السلام۔ بیٚیہِ آو واپس، بیٚیہِ کٔرٕن ٹٲٹھِس نبیَس برونٛٹھ کنہِ سلام۔ یِمو دیُتُس سلامہِ جواب، مگر سۭتۍ فرمویس، ثم قال: ارجع فصل فإنك لم تصل۔ ہتہٕ نماز پرن والہِ، پھیر بیٚیہِ واپس، پر یہِ نماز بیٚیہِ نَیہِ، ژےٚ پٔرٕتھ نہٕ نماز۔ کٔژِ لٹہِ پٔرٕن؟ دۄیہِ لٹہِ پٔرٕن۔ حدیث پاکٕکۍ الفاظ چھِ، أمِس سٲیلس سۭتۍ آو یہِ ترٛیٚیہِ لٹہِ یہِ مسلہٕ پیش۔ یعنی ترٛیٚیہِ لٹہِ چھُ یہِ مسجد منٛز أژِتھ نماز پران۔ نبی صٲبس نِش ییٚلہِ واتان، سلام ییٚلہِ کران، نبی چھُس پھِران واپس۔ امہِ پتہٕ چھُس دپان، ژٕ پر نماز نَیہِ سرٕ، ژےٚ نہ پٔرٕتھ نہٕ نماز کینٛہہ۔ شاباش، ژےٚ نہ پٔرٕتھ نہٕ نماز۔ معنیَس پٮ۪ٹھ کٔرۍزیو غور۔ اگر یہِ سٲیِل تکبیٖرِ تحریمہ تہِ چھُ پران، قیام تہِ چھُ کران، پننہِ حسبِ دستور یہِ یاد چھُس قرات تہِ چھُ کران، رکوع تہِ چھُ کران، سجود تہِ چھُ کران، قومہ جلسہ تہِ چھُ کران، سلام تہِ چھُ پھِران، امہِ پتہٕ ییٚلہِ یہِ بارگاہ رسالتس منٛز چھُ یِوان، نبی صٲب کیازِ چھُ أمِس واپس کڑان؟ دپ، أمِس سٲیلس چھنہٕ نماز تگان سیوٚد پٲٹھۍ پرٕنۍ کِہیٖنۍ۔ ہاں، أمِس چھنہٕ نماز تگان۔ تۄہہِ چھس میٲنۍ کتھ فکرِ تران؟ یعنی یہِ چھُ اڑگڑ مڑگڑ نماز پران، یُتھ أمۍ اکھ بیاکھ چھُ وُچھمُت تہٕ تٔتھۍ کوٚرُن نقل تہٕ یہِ تہِ چھُ بِچور پنٕنۍ ناو پکناوان۔ لیکن وۄنۍ ییٚلہِ أمِس امتحانُک وقت آو، امتحانس چھُنہٕ یہِ وُتران، کیازِ وٕنکٮ۪ن چھُ پانہٕ أمِس چشمانِ مبارکو سۭتۍ وُچھان حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم، یہِ چھُنہٕ اتھ امتحانس وُتران کینٛہہ۔ یہِ تہِ اوس بڑٕ ادب دار انسان۔ ییٚلہِ حضور علیہ السلامو یہِ ترٛیٚیہِ لٹہِ واپس کوٚر، حالانکہ ترٛیٚیہِ لٹہِ پٔر أمۍ نماز، مگر نبی چھُس فتویٰ دِوان، ژےٚ نہ پٔرٕتھ نہٕ نماز کینٛہہ، واپس گژھ نماز پر نَیہِ سرٕ۔ وۄنۍ یُس أمِس اڑگڑ مڑگڑ یہِ نماز ٲس پرٕنۍ تگان، تِتھ پٲٹھۍ پٔرٕن بیٚیہِ۔ امہِ پتہٕ ییٚلہِ یہِ وۄنۍ ترٛیٚیِمہِ لٹہِ آو بارگاہ رسالتس اندر، وُچھ أمۍ کیٛاہ کوٚر وۄنۍ عرض۔ فقال الرجل والذي بعثك بالحق ما أحسن غير هذا علمي۔ دوٚپُن، ہتہٕ حض میانہِ محبوب، مےٚ حض چھِ یِژھٕے اڑگڑ مڑگڑ نماز پرٕنۍ تگان، مےٚ نہ حض چھنہٕ پوٗرٕ نمازِ ہٕنٛز واقفیت کینٛہہ، مےٚ نہ حض چھُنہٕ نمازِ ہُنٛد اصلی حال معلوم کینٛہہ، مےٚ کٔرِو تُہۍ تعلیٖم نماز کِتھ پٲٹھۍ چھِ آسان پرٕنۍ۔ شاباش، نماز۔ أمۍ سٲیلن کوٚر عرض، مےٚ حض قسم تٔمِس بے نیاز خدایہِ سُنٛد، ییٚمۍ حض ژٕ پیغمبر برحق بنٲوِتھ مبعوث کوٚرُکھ، مےٚ حض چھِ یِژھٕے اڑگڑ مڑگڑ نماز تگان پرٕنۍ، مےٚ نہ حض چھُنہٕ نمازِ ہُنٛد اصلی حال معلوم کینٛہہ، مےٚ ہیٚچھنٲیِو۔ شاباش، مےٚ یہِ گژھِ نہ دراصل آسُن پانس تہِ شعوٗر۔ حالانکہ اسلامٕے اوتُن چھُ سُہ دیٖن، سٲنِس دیٖنِ اسلامس منٛز چھُیی نہٕ یہِ لۄکُٹ چھا، بوٚڑ چھا، مرد چھا، زٔنۍ چھا، زانہونا، نہ زانہونا، گامُک چھا، شہرُک چھا۔ یہِ چھُنہٕ سٲنِس اسلامس منٛز۔ یعنی سیکھنے کے لیے 24 گھنٹے اسلام میں دروازے کھلے ہیں، مگر ہیٚچھن والٮ۪ن ہٕنٛز چھِ کتھ۔ شاباش، ہیٚچھن والٮ۪ن ہٕنٛز چھِ کتھ، مگر أسۍ چھِ بدل طٲیفٕکۍ مسلمان، بدل طریٖقٕکۍ مسلمان۔ اگر مےٚ کُنہِ جایہِ خٲمی آسہِ، بہٕ کرٕ خٲمی برداشت، مگر مولوی یعقوب صٲبس پرٛژھ نہٕ بہٕ زٕہٕے۔ بہٕ کرٕ خٲمی برداشت، مگر پرٛژھنہٕ خٲطرٕ گوس نہٕ بہٕ تیار، کیازِ بہٕ ما ترٛاوٕ پنٕنۍ ٹینٛٹھ پتھر؟ أسۍ چھِنہ ٹینٛٹل مسلمان۔ اسلام چھُنہٕ یہِ مانان۔ اسلام چھُ ونان، اطلب العلم من المہد الی اللحد۔ حضورو چھُ فتوا تھوٚومُت دِتھ، فرمووُکھ مسلمانس چھُ ہیٚچھُن، ییٚلہِ ماجہِ زاو، اتہِ پٮ۪ٹھ چھُس لاگُن ہیٚچھُن، یوٚتام قبرِ کھۄر وایہِ۔ تسا بڑِ بڑِ ؤنِو سبحان اللہ۔ ماجہِ ہٕنٛزِ کۄچھِ منٛز ییٚلہِ یہِ آو تہٕ لاگُن چھُ أمِس ہیٚچھُن، یوٚتام یہِ قبرِ کھۄر۔ مگر مےٚ گژھِ نا پننہِ جایہِ گال، بہٕ دپہٕ ہے، بہٕ پرٛژھا یہِ مسلہٕ یعقوب صٲبس، کرٛہُن شیٖن پیوٚوا؟ یعنی بہٕ زانہٕ، مےٚ گژھِ زن وقار کم، مےٚ گژھِ زن عزت کم۔ بہٕ ترٛاوا پنٕنۍ ٹینٛٹھ أمِس برونٛٹھ کنہِ پتھر، کرٛہُن شیٖن پیوٚوا، بہٕ پرٛژھٕ أمِس یہِ مسلہٕ، ادٕ بہٕ صحیح چھُس یا غلط چھُس۔ توجہ تھٲیزیو مےٚ کُن۔ حضرت امام احمد بن حنبل رحمۃ اللہ علیہ۔ یہِ چھُ ژورو امامو منٛز اکھ امام۔ أمِس متعلق چھِ روایت، دۄن روایتن منٛز چھُ آمُت۔ أکِس روایتس منٛز چھُ آمُت، أمِس ٲسۍ تقریباً 7.5 لچھ۔ بیٚیِس روایتس منٛز چھُ آمُت، أمِس ٲسۍ 10 لچھ احادیث مبارک زبٲنی یاد۔ کۭتیاہ؟ مگر یہِ اوس حضرت بشر حافی أکِس ننہٕ وٲرِس فقیٖرِ خۄدایس پتہٕ پتہٕ۔ اسلام کیٛاہ چھُ ہیٚچھناوان؟ اگر ہیٚچھنہٕ خٲطرٕ اسہِ خبر کوٚت تہِ پیٚیہِ گژھُن، امہِ خٲطرٕ چھنہٕ گال۔ نہ حض، ریشہِ سفید ٲسۍتن، یہِ ہیٚکہِ أکِس 18 وُہرِس، 20 وُہرِس جوانس مسلہٕ پرٛژھِتھ، ییٚمِس صلٲحیت آسہِ۔ پتہٕ گوٚو تمہِ وِزِ شاگردن سوال کھڑا، دوٚپُکھ، نہ حض، ژٕ چھُکھ یوٗت بوٚڑ بارٕ فقہُک اکھ یہِ ہسا یہِ امام، ژےٚ چھُے 10 لچھ احادیث مبارک یاد، ژٕ چھُکھ أکِس ملنگس ننہٕ وٲرِس پتہٕ پتہٕ پکان۔ تِمو دیُت تورٕ تیُتھ جواب، ہُمن سوال کرن والٮ۪ن گٔے ہمیشہِ خٲطرٕ بولتی بند۔ فکرِ چھُم ییٚمِس بُزرگس تارُن، وقتہٕ کِس نوجوانس تارُن، ییٚمِس لۄکٹِس معصوم بچس فکرِ تارُن کہِ ہیٚچھنس چھنہٕ گال۔ ییٚمہِ ساتہٕ حضرت امیر المؤمنین فاروق اعظم، بڑِ بڑِ ؤنِو رضی اللہ عنہ، ییٚلہِ یِہُنٛد دورِ مبارک آو، یِم ٲسۍ خلافت کِس تختس پٮ۪ٹھ امہِ ساتہٕ جلوٕ فرما۔ اما بُزرگا اکھ آو لوٗر ڈٔکھرٲیِتھ، آسہٕ ہا نہٕ اتھس کٮ۪تھ، عمر چھس یِہوٚے 70 یا 80 ؤری۔ أمِس چھُ بِچٲرِس بُتھ تہِ گوٚمُت کرٛہُن، گردن گٔمٕژ کرٛہِنۍ، اَتھٕ گٔمٕتۍ کرٛہِنۍ، کھۄر گٔمٕتۍ، یعنی مُسلہٕ چھُ أمِس دوٚدمُت، أمِس چھُ کرٛہُن مُسلہٕ گوٚمُت۔ آو بارگاہس منٛز لوٗر ڈٔکھرٲوِتھ تہٕ سلامہ کلامہ کٔرٕن تہٕ اَمہِ پتہٕ ووٚنُس فاروق اعظمو، فرمووُس، "ژٕ کتہِ پٮ۪ٹھ آکھ؟" دوٚپُن، "بہٕ آس مُلکہِ شام پٮ۪ٹھ۔" کتہِ پٮ۪ٹھ آس؟ مےٚ حض لوٚگ اکھ رٮ۪تھ پیدل یور یِنس۔ بہٕ حض اوسُس اصل، تۄہہِ ہیوٗ ہاوُن باوُن لایق، مےٚ نہ حض اوس نہٕ یہِ کرٛیٚہنیار۔ مگر وتہِ سفر کران کران تاپہٕ سۭتۍ دوٚد مےٚ بُتھ تہِ، تاپہٕ سۭتۍ دٔدۍ مےٚ اتھٕ تہِ، تاپہٕ سۭتۍ دٔدۍ مےٚ کھۄر، یعنی یہِ مےٚ پلوو نٮ۪بر اوس، تتھ دوٚد مُسلہٕ تاپہٕ سۭتۍ، بہٕ گوس یوٚتام واتان واتان کرٛہُن۔ ووٚنُس، "ادٕ یور کیازِ آکھ؟" یعنی وننُک مُدعا چھُ، ادٕ ژےٚ گژھی آسٕنۍ وٕنکٮ۪ن شُرۍ کھۄرن دِوان، زنگن مۄٹھ دِوان۔ تہٕ تتہِ پٮ۪ٹھ کیازِ کوٚرُتھ ژےٚ اکھ رٮ۪تھ سفر تہٕ یور آکھ؟ دوٚپُن، "یا حضرت، بہٕ آس تُہنٛدِس بارگاہس منٛز اتحیاتُ ہیٚچھنہٕ خٲطرٕ۔" سبحان اللہ۔ کیٛاہ؟ تَلہٕ حض میون بُزرگ کریا یہِ برداشت، یہِ پرٛژھِ نا وٲنی صٲبس مسلہٕ؟ دَپہِ کرٛہُن شیٖن پیٚیِن، بہٕ صحیح چھُس یا غلط چھُس، یہِ کُس گوٚو مسلہٕ جواب دیُن؟ اَسہِ چھُ سونٛچُن یُتھُے، مےٚ گژھِ معاف کرُن، بہٕ چھُس ونان صاف کتھ بیٚیہِ کٲشِر پٲٹھۍ۔ اَسہِ چھُ ذہنٕے یُتھُے۔ أسۍ چھِ حسدٕکۍ نارن کھیٚمٕتۍ أنٛدرۍ کِنۍ۔ حضرت امیر المومنین رضی اللہ تعالیٰ عنہ ییٚلہِ یہِ چھُنہ بوزان، یِمن ووت اوٚش۔ دوٚپُس، بُزرگا، مےٚ ہا پیوٚو فرمانہِ نبی یاد۔ ژےٚ کیٛاہ حض پیوٚوُے یاد؟ دوٚپُن، میٲنۍ نبیَن حض چھُ فرمومُت، یُس دیٖنہٕ خٲطرٕ آسہِ سفر کران، پروردگار چھُ تٔمِس بشارت دِوان، ژٕ گوکھ میانہِ عذاب تل آزاد۔ کیٛازِ ژٕ چھُکھ دیٖن ہیٚچھنہِ درٛامُت۔ وۄنۍ گژھیو تۄہہِ سوال، بُزرگن ترا کتھ فکرِ، نہ تورا نوجوانن گژھِ سوال پٲدٕ۔ ہے، اگر مُلکہِ شامس منٛز اسلام ووتمُت اوس، تتہِ اوس نا اتحیاتُ یاد کٲنٛسہِ، تیٚلہِ کیٛاہ ٲسۍ تِم پران؟ اتھ چھُ سوال، تاریخس منٛز چھُ آمُت، دپان یُس اتحیاتُ چھُ، اتھ چھِ تقریباً 21 صحابہٕ صٲب روایت کران۔ اتحیاتُ چھُ 21 طریقو یِوان پرنہٕ۔ کُنہِ جایہِ چھِ حرف کم، کُنہِ جایہِ چھِ حرف زیادٕ، کُنہِ جایہِ چھِ زیر، کُنہِ جایہِ چھِ زبر، کُنہِ جایہِ چھُ مد، کُنہِ جایہِ چھُ پیش، کُنہِ جایہِ چھُ یہِ ہسا یہِ الفاظن منٛز تفاوت وغیرہ وغیرہ، مگر معنی تہٕ مُدعا تہٕ مقصد چھُ اکوے۔ مگر أمِس بُزرگس گوٚو مُلکہِ شامہٕ منٛز طمع۔ دوٚپُن، ہے، 21 طریٖقہٕ اگر اتحیاتس چھِ، یُس بہٕ پران چھُس، مےٚ چھا پتہ بہٕ کُس طریٖقہٕ چھُس پران؟ 21 رٮ۪وایتو منٛز کتھ رٮ۪وایتس پٮ۪ٹھ چھُس بہٕ عمل کران؟ بہٕ گژھٕ مدینہ طیبہ، تتہِ چھِ مُسلمان موٗجوٗد، صحابہٕ صٲب موٗجوٗد، خلافت چھِ وُنہِ چلان، تِمو چھِ یزکال تام نبی صٲبس نِش نماز پٔرمٕژ، تِمن آسہِ پتہ اکثر بیشتر کُس اتحیاتُ ٲسۍ نبی صٲب پران۔ یُس اتحیاتُ مدینٕکۍ آسن پران، سُے آسہٕ بہٕ تہِ پران۔ سبحان اللہ۔ تُہۍ وٕچھِو، شوق کتھ چھِ ونان، ذوق کتھ چھِ ونان، علمٕچ طلب کتھ چھِ ونان۔ کیازِ؟ یہِ چھُ دربارٕے تیُتھُے۔ اللہ اکبر۔ اتھ چھِ تعریف کٔرمٕتۍ پانہٕ حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم۔ مشکاتُک چھُ حدیث مبارک۔ تۄہہِ چھا توجہ مےٚ کُن؟ جلد 1، صفحہ نمبر 73، کتاب العلم، الفصل الثالث، حدیث نمبر چھُ 239۔ روایت کران حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما۔ توجہ تھٲیزیو مےٚ کُن۔ فرمان، اکہِ دۄہ ٲسۍ مسجد نبویس منٛز زٕ گروپ، جماعت اکھ ٲس ییٚتٮ۪ن، بیٛاکھ جماعت ٲس ییٚتٮ۪ن۔ اورٕ ییٚلہِ نبی کریم صلی اللہ علیہ وآلہ وسلم ژایہِ، اتہِ کٔژ جمٲژ چھِ؟ فرمووُکھ، یِم دۄنوَے جمٲژ چھِ خٲرس پٮ۪ٹھ، یعنی رٕژرس پٮ۪ٹھ دۄنوَے جماعت۔ مگر أکِس جمٲژ چھِ بیٚیِس جمٲژ پٮ۪ٹھ فضیلت۔ بیٚیہِ بوٗزیو مےٚ کیٛاہ ووٚن۔ اَتہِ کٔژ جمٲژ آسہٕ؟ زٕ جمٲژ۔ فرمووُکھ، یِم چھِ دۄنوَے رٕژرس پٮ۪ٹھ، مگر أکِس جمٲژ چھِ بیٚیِس جمٲژ پٮ۪ٹھ فضیلت۔ کیٛازِ؟ اَتہِ ٲس اکھ جماعتھا، تِم ٲسۍ یادِ خۄدا کران، سبحان اللہ ٲسیا پران، الحمدللہ ٲسیا پران، اللہ اکبر ٲسیا پران، افضل ذکر ٲسیا کران، یا خۄدایس ٲسیا منگان کینٛہہ۔ یہِ اوس اکھ جماعت، مگر بیٛاکھ جماعت ٲسۍ، تِم ٲسۍ ان پڑھن علم ہیٚچھناوان۔ نبی کریمو فرمو، خٲرس پٮ۪ٹھ چھِ دۄنوَے، مگر أکِس جمٲژ چھِ بیٚیِس جمٲژ پٮ۪ٹھ۔ اہن حض، کٕمن چھُ فضیلت؟ فرمووُکھ، یِم ہُمن انزانن چھِ ہیٚچھناوان، تِمن چھِ ذکر کرن والٮ۪ن پٮ۪ٹھ فضیلت۔ پتہٕ آیہِ نبی کریم صلی اللہ علیہ وسلم، فرموو، بہٕ تہِ آس معلمٕے بنٲوِتھ یور مبعوث کرنہٕ، مےٚ تہِ پیٚیہِ لُکھٕے ہیٚچھناوٕنۍ، لہذا بیٚہمہٕ بہٕ أتھۍ مجلسس۔ اللہ۔ بہٕ بیٚہمہٕ أتھۍ مجلس منٛز۔ اللہ۔ گوٚو، اگر اسہِ ہیٚچھنہٕ خٲطرٕ اکہِ محلہٕ پٮ۪ٹھ بیٚیِس محلس، بیٚیہِ محلہٕ پٮ۪ٹھ بیٚیِس محلس تہِ پیٚیہِ گژھُن، نو ٹینشن، نو پرابلم۔ اسہِ چھُ نبی کریم صلی اللہ علیہ وآلہ وسلم امہِ خٲطرٕ دروازٕ تھٲومٕتۍ یلہٕ۔ تُہۍ ٲسۍزیو ہیٚچھان، کیازِ سٲنۍ یہِ نماز گٔژھ نہٕ سانہِ کٔجدٕ گٔری سۭتۍ ضایع گژھٕنۍ۔ تھٲیِو مےٚ کُن توجہ۔ حدیث پاکس اندر چھُ آمُت، نبی کریم صلی اللہ علیہ وآلہ وسلم فرمو حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہس، بڑٕ ہوشن گوشن منٛز بوٗزِو بہٕ کیٛاہ چھُس کٲشِر پٲٹھۍ تۄہہِ فِکرِ تاران۔ فرمویس، عبداللہ ابن مسعود، ییٚتٮ۪ن دیٖن آسہِ یِوان ہیٚچھناونہٕ، ییٚتٮ۪ن کتھ آسہِ یِوان فِکرِ تارنہٕ، ییٚتٮ۪ن اِنسانس آسہِ یِوان برین واش کرنہٕ، ییٚتٮ۪ن قرآن حدیث آسہِ یِوان وٮ۪ژھناونہٕ، ییٚتٮ۪ن لُکن آسہِ یِوان زٲنۍکٲری دِنہٕ، ییٚتٮ۪ن لُکھ آسن کانٛہہ حرُف حٲصِل کران، تتھ مجلس منٛز بِہُن، قلمہٕ بغٲر، کِتابہِ بغٲر، دوات بغٲر صرف بِہُن۔ قلمہٕ سۭتۍ نہٕ لیکھُن، کاغذس پٮ۪ٹھ نہٕ لیکھُن، صرف اتھ مجلس منٛز کن تھاوٕنۍ ؤتھۍ تہٕ پتہٕ پننیو کنو بوزُن یہِ ونن وول ونان۔ فرمووہس، یہِ ہسا چھُ 1000 غلام آزاد کرنہٕ کھۄتہٕ بہتر۔ سبحان اللہ۔ کتٮ۪ن؟ ییٚتٮ۪ن کانٛہہ کتھ آسہِ یِوان ہیٚچھناونہٕ۔ الحمدللہ، ثم الحمدللہ۔ بطور تحدیث نعمت کوٚرُم یہِ عرض۔ یتھ مسجد پاکس اندر ییٚتٮ۪ن أسۍ وٕنکٮ۪ن موجود چھِ، یتھ چھانہٕ محلس اندر، رۄپٲرۍ چاڈورہس اندر، ییٚتٮ۪ن تہِ چھُ یِوان درسِ قرآنٕچ مجلس ہر دۄہ منعقد کرنہٕ۔ اتھ چھُ الحمدللہ میون تہِ پٔتۍ کِنۍ ڈوٚکھ۔ مےٚ کٔرمٕژ گایڈنس مولوی صٲبس۔ مُمکِن چھُ، خبر مےٚ چھُ غٲلباً یاد، یہِ تفسیٖرِ تبیان القرآن تہِ ما آسہِ مےٚ گۄناہ گارن دیُتمُت مولوی صٲبس أنِتھ۔ أمۍ دیُت بِچارن حدیث، سُہ کوٚر مےٚ مکتب والٮ۪ن حوالہٕ۔ پتہٕ ووٚن مےٚ یِمن کہِ یہِ تُہۍ الگ الگ چھِو مضموٗن تُلان، تہِ ٲسِو تُہۍ درسِ تفسیٖر ییٚتٮ۪ن دِوان۔ ثم الحمدللہ، أسۍ ونو تُہنٛدِ طرفہٕ ونہٕ بہٕ، پننہِ طرفہٕ ونہٕ بہٕ، ساسہٕ بوٚد مُبارک محترم محمد یعقوب صٲبس، ییٚمۍ دۄن ؤرین منٛز سورہ بقرہس مکمل تفسیٖر مۄکلوو۔ ؤنِو بڑِ بڑِ سٲری الحمدللہ۔ صد مرحبا تِمن بُزرگن، لچھِ بوٚد مرحبا یِمن میانٮ۪ن جوان باین، لچھِ بوٚد مرحبا یِمن میانٮ۪ن نونِحالن، یِم یتھ دۄن ؤرین اتھ مجلس منٛز بیٖٹھۍ۔ الحمدللہ، چھلنہٕ مل چھُ نیرٲنی، کانٛہہ نتہٕ کانٛہہ کتھ آسہِ فِکرِ تٔرمٕژ، کانٛہہ نتہٕ کانٛہہ طریٖقہٕ آسہِ سمجھ آمُت۔ بیٚیہِ کۭژاہ فضیلت چھِ، نبیَن چھُ کوٚرمُت پانہٕ پسند اتھ مجلس منٛز بِہُن۔ بیٚیہِ فرمووُکھ، ییٚلہِ بیٚہنٕے یوت ٲسِو، اتٮ۪ن چھُ بیٚہنس ثواب، زن کوٚروٕ 1000 غلام آزاد۔ خۄش نصیب چھُو واللہ تُہۍ لُکھ، یِمن وُنہِ تہِ کوتٲہی آسہِ گژھان۔ ریکویسٹ چھُس بہٕ کران، عرض چھُس بہٕ کران، بہٕ یِمہٕ پننِس ٹاپکس پٮ۪ٹھ واپس۔ یہ مت دیکھ، ژٕ کرکھ ربٲنی صٲبس ویریفکیشن، یہِ کتہِ آو، کھٮ۪وان کیٛاہ چھُ، کران کیٛاہ چھُ، وۄتھان کِتھ پٲٹھۍ چھُ، بیٚہوان کِتھ پٲٹھۍ چھُ، عیال کِتھ پٲٹھۍ چھُ پالان، سرٹیفکیٹ چھسا، مولویت چھنا، یہِ وقت مہٕ ژھٕن ضایع کٔرِتھ۔ ہے، یہِ چھُ اللہ تعالیٰ سُنٛد فضل۔ أفمن شرح صدره للإسلام فهو على نور۔ رۄب دپان، پتہٕ ٲسۍ زِ نہٕ پتھ برونٛٹھ وٕچھان۔ ییٚمۍ سُنٛد سیٖنہٕ مےٚ اسلام خٲطرٕ کُشادٕ کوٚر، یہِ چھَن بہٕ پننہِ نوٗرٕ سۭتۍ پانے بھران۔ دپ یعقوب صٲب ژور پروردگارن، أمِس چھُ اللہ تعالیٰ ہن نوٗر پھِرِ پھِرِ ژھُنمُت۔ نتہٕ چھِنہ جوان یتھ گامس منٛز، نتہٕ چھِنہ جوان یتھ علاقس منٛز، نتہٕ چھِنہ جوان میٲنِس علاقس منٛز، نتہٕ چھِنہ جوان میٲنِس محلس منٛز، یِم الحمدللہ پٔرمٕتۍ لیکھمٕتۍ چھِ، عربیس منٛز، انگلشس منٛز، میتھس منٛز، سائنسس منٛز ڈگری کٔرمٕژ چھِ، لیکن وہ 10 بندوں کے سامنے بات کو نہیں رکھ سکتے ہیں۔ تِم ہٮ۪کن نہٕ 10 زنٮ۪ن برونٛٹھ کنہِ کھڑا گٔژھِتھ۔ الحمدللہ، ہم لاکھوں نہیں، کروڑوں لوگوں کے سامنے دین کو پرکھتے ہیں۔ ژٕ ٲسۍ نہٕ وٕچھان، ہے، یہِ چھُ صُبحن نیران سایکلس پٮ۪ٹھ کامہِ، بتہٕ ڈبہٕ تُلُن سۭتۍ، پتہٕ کتہِ چھُ مُطالعہ کران، پتہٕ کتہِ چھُ پران، پتہٕ کیٛاہ چھُ کھٮ۪وان، پتہٕ کیٛاہ چھُ کران، ٲٹھمہِ تام چھُنہٕ پوٚرمُت، ہُہ چھُنہٕ کوٚرمُت، یہِ چھُنہٕ کوٚرمُت۔ ژٕ تھٲیزِ امام احمد بن حنبل یاد۔ دٔپۍ زِ تٔمِس ٲسۍ 10 لچھ حدیث مُبارک یاد، پتہٕ اوس ننہٕ وٲرِس فقیٖرِ خۄدایس پتہٕ پتہٕ پکان۔ ژٕ ٲسۍ زِ یی یاد تھاوان۔ خیر، بہٕ یِمہٕ پننِس مضموٗنس پٮ۪ٹھ واپس۔ ہیٚچھنس چھنہٕ گال کینٛہہ۔ اللہ، أمۍ سٲیلن ییٚلہِ کٔژِ لٹہِ پٔر نٮ۪ماز؟ ترٛیٚیہِ لٹہِ پٔرٕن نٮ۪ماز۔ مگر نبی چھِس فرماوان، نٮ۪ماز پر، نَیہِ نٮ۪ماز تٔجی نہٕ پرٕنۍ۔ نٮ۪ماز پر نَیہِ۔ أمۍ کوٚر عرض، دوٚپُن، میانہِ محبوٗب، مےٚ ہیٚچھنٲیِو، مےٚ چھَنہٕ پتہ۔ مےٚ وۄنۍ چھُ نبی کریم صلی اللہ علیہ وآلہ وسلم تعلیٖم کران أمِس، نٮ۪مازِ ہٕنٛدۍ موٚٹۍ موٚٹۍ مسٲیِل بیان کران، یعنی ییٚتٮ۪ن ییٚتٮ۪ن أمِس سٲیلس ٲس گژھان نٮ۪ماز پرنس منٛز غلطی، ییٚتٮ۪ن ییٚتٮ۪ن أمِس سٲیلس اوس بھول چوٗک نمازِ منٛز گژھان، یتھ تناظرس اندر أمِس نبی کریم صلی اللہ علیہ وآلہ وسلمو فرمو، ژٕ پر سا نماز، نَیہِ ژےٚ پٔرٕتھ نہٕ نماز کینٛہہ۔ نبی چھُس فرماوان، قال اذا قمت الی الصلاۃ فکبر۔ اے سٲیلہ، ییٚلہِ کھڑا آسکھ گژھان، گۄڈٕ ٲسۍ زِ تکبیر تحریمہ پران۔ تکبیر تحریمُک معنی سانہِ حنفی مسلک مطابق، یِم اتھٕ گژھن آسٕنۍ یِتھ پٲٹھۍ برویہِ قبلہٕ، یِم منٛزت گژھن آسٕنۍ برویہِ، امہِ پتہٕ تُلٕنۍ یِم اتھٕ، یِم نٮ۪ٹھن ہٕنٛدۍ یِم برونٛٹھِم حصہٕ گژھن کنن کُن لگٕنۍ، مگر یہِ گژھِ آسُن برونٛٹھ کُن یِم منٛزت۔ اللہ اکبر۔ یہِ تکبیر تحریمہ چھُ ہیٚچھناوان أمِس نمازِ گزارس رسول کریم صلی اللہ علیہ وآلہ وسلم۔ پتہٕ فرموو، ثم اقرأ ما تيسر معك من القرآن۔ سٲیلہ، پتہٕ ییٚلہِ تکبیر تحریمہ پرکھ، ییٚلہِ یِم اتھٕ گنڈکھ، ییٚلہِ ثنا، تعوذ تہٕ تسمیہ پرکھ، امہِ پتہٕ ہا چھُ آسان سورہ فاتحہ تلاوت کرُن۔ بیٚیہِ ہا چھُ آسان قرآن مجید منٛز کانٛہہ لۄکُٹ مۄکُٹ سورہ شریفہ تلاوت کرُن، یا قرآن مجید منٛز کانٛہہ بوٚڑ سورہ شریفہ تلاوت کرُن یُس یاد آسہِ، یا کم از کم توتہِ ترٛےٚ آیتہٕ قرآن چہِ تلاوت کرنہِ۔ اگر اکٲے آیت آسہِ بٔڑ ترٛٮ۪ن برابر، تیٚلہِ سۄے تلاوت کرٕنۍ۔ تمہِ پتہٕ چھُ آسان ثم اركع حتى تطمئن راكعا۔ پتہٕ چھُ آسان کرُن اطمینان سان رکوع۔ پتہٕ چھُ آسان کرُن اطمینان سان آسان کران رکوع۔ ثم ارفع حتى تعتدل قائما۔ پتہٕ آسان چھُ گژھُن سیوٚد پٲٹھۍ کھڑا۔ ییٚلہِ رکوع پٮ۪ٹھ وۄتھو تھوٚد، سمع اللہ لمن حمدہ، ربنا لک، پتہٕ چھُ آسان گژھُن سیوٚد۔ مگر تُہۍ وٕچھزیو، اکثر أڑۍ چھِ أتی باے پاس کران۔ أڑۍ چھِنہٕ تھوٚد وۄتھنٕچ زحمت کران، نہ اپٲری۔ ہتو یوٚتام بہٕ تھوٚد وۄتھٕ، پتہٕ یوٚتام بہٕ بیٚیہِ جُکہٕ، اوٚتام آسہٕ بہٕ کٲشِر پٲٹھۍ لال چوک پٮ۪ٹھ واپس آمُت، لہذا اپٲری۔ ییٚتہِ چھُنہٕ باے پاس چلان، یہِ چھُ چلان اَسہِ یپٲرۍ۔ ہے، وۄنۍ کتہِ کھسہٕ بہٕ ہۄپٲرۍ چاڈورہ کِنۍ، پتہٕ یِمہٕ بہٕ رۄپوٗر؟ بہٕ ہسا ژھٕن دُربُک نِش یپٲرۍ وۄٹھ تہٕ ووتُس۔ یہِ چھُ ییٚتہِ چلان، دُربُک نِش وۄٹھ یِکُن ژھٕنٕنۍ، ہوٚتہِ چھُنہٕ چلان۔ وہاں پہ کھڑے ہونا ہے۔ کیازِ؟ نبی چھُنا دپان، چٲنۍ نماز گژھِ کٲمل نماز بنٕنۍ، چٲنۍ نماز گٔژھ نہٕ محنت کٔرِتھ ضایع گژھٕنۍ۔ نمازِ منٛز چھُنہٕ باے پاس چلان۔ امام صٲبس چھُ آسان سمع اللہ لمن حمدہ پرنے۔ مےٚ چھُ باسان کینٛژو مقتدیو چھُ آسان سجدس منٛز ژھٕنمٕژ ٹُک، تِمو چھُ اکہِ لٹہِ آسان ربیع الاعلیٰ تہِ مۄکلومُت پٔرِتھ۔ ژےٚ ما چھُے حدیث مبارکس منٛز بوٗزمُت تِمن کیٛاہ حشر کرِ پروردگار؟ بروز قیامت، بخاری شریفٕچ چھِ روایت، تِمن تُلہِ پروردگار خرٕ سٕنٛزِ شکلہِ منٛز بروز قیامت۔ یِم امامس برونٛٹھٕے وۄتھ بیٹھ آسن کران۔ ہے، نماز گژھِ نا گۄڈٕ کٲمل درجس واتٕنۍ۔ تۄہہِ چھا حض کتھ مےٚ فکرِ تران؟ امہِ پتہٕ چھُ نبی کریم صلی اللہ علیہ وسلم فرماوان، ثم اسجد حتى تطمئن ساجدا۔ یِم اتھٕ زٕ گژھن روزٕنۍ یِتھ پٲٹھۍ روبہ قبلہٕ، یِم نٮ۪ٹھ زٕ برابر، کن گژھن روزٕنۍ یِمن نٮ۪ٹھن ہٕنٛدۍ آیہِ۔ امہِ پتہٕ گژھِ جبین تہٕ نس روزُن بۄنہٕ فرشس پٮ۪ٹھ، یعنی زٔمیٖنس پٮ۪ٹھ، اور یہِ گوٚو اطمینان سان کرُن سجدٕ۔ ثم ارفع حتى تطمئن جالسا۔ تۄہہِ تہِ آسیو تجربہٕ کوٚرمُت، تۄہہِ تہِ آسیو معلوم، أڑۍ چھِ ییٚلہِ گۄڈٕنیُک سجدٕ دِتُکھ، یِتھٲے آنچہِ شمر ؤتھۍ تھوٚد، اتھٕ تُلِکھ تھوٚدُے یوت تہٕ اپٲری واپس۔ مگر نبی فرماوان، یہِ نا ٲسۍ زِ کران، یہِ ہا گٔے نمازِ ژوٗر کرٕنۍ۔ یہِ نا ٲسۍ زِ کران، یہِ ہا گوٚو نمازِ منٛز باے پاس کرُن، ییٚتہِ نا چھُنہٕ باے پاس چلان، تیٚلہِ ہا چھے نماز واپس۔ نبی چھُ أمِس سٲیلس ہیٚچھناوان، پتہٕ ییٚلہِ تھوٚد آسٮ۪کھ وۄتھان، یہِ تہِ ٲسۍ زِ اطمینان سانٕے وۄتھان۔ ثم افعل ذلك في صلاتك كلها۔ نیر سا جگرا، پتہٕ ٲسۍ زِ امی آیہِ پنٕنۍ نماز پران۔ پتہٕ ٲسۍ زِ امی آیہِ پنٕنۍ نماز۔ گوٚو، امہِ حدیث مبارکہٕ تل توٚر اسہِ فکرِ، نبی چھُ أکِس سٲیلس کٔژِ لٹہِ پرناوان نماز؟ الحمدللہ۔ کٔژِ لٹہِ؟ ترٛیٚیہِ لٹہِ۔ امیُک معنی کیٛاہ چھُ؟ دپ، أمِس سٲیلس ٲس نہٕ اوٚتام نماز تگان پرٕنۍ۔ أمِس ٲس گژھان تکبیر تحریمس منٛز غلطی، أمِس ٲس گژھان رکوعس منٛز غلطی، أمِس ٲس گژھان وۄتھنس منٛز غلطی، أمِس ٲس گژھان سجدس منٛز غلطی، أمِس ٲس دۄن سجدن درمیان وۄتھنس منٛز گژھان غلطی۔ یعنی ییٚتٮ۪ن ییٚتٮ۪ن أمِس سٲیلس فی اوس گژھان، نبی چھُ فرماوان، یہِ نماز نہ چھے نہٕ عند اللہ نماز مُجرا کینٛہہ۔ کیازِ؟ ژٕ ہا یِکھ تیٚلہِ اداء الصلاۃ کِس زمرس منٛز، تیٚلہِ ہا چھِ چٲنۍ نماز پٔرِتھ تہِ یپاری، تیٚلہِ ہا چھُکھ ژٕ پنُن قۭمتی وقت خامخواہ ضایع کران، تیٚلہِ ہا چھُکھ ژٕ پنٕنۍ عبادت خامخواہ ضایع کران۔ نبی چھُ أمِس اتٮ۪ن ہیٚچھناوان، ژٕ کمہِ طریٖقہٕ آسکھ قیام کران، رکوع کران، سجود کران، قومہ کران، جلسہ کران، قرات کران، تاکہ یۄس نماز ژٕ پرکھ، یہِ گژھِ قبوٗل گژھٕنۍ بدربارِ ذاتِ پاکِ حضرتِ اللہ۔ اما کیٛازِ؟ یوٗت تنبیہ کیٛازِ چھُ اتھ پٮ۪ٹھ؟ توجہ تھٲیزیو، یہِ چھِ روایت تقریباً ہم وزن، مگر آمٕژ چھِ دۄن کِتابن منٛز، صحاح ستہ چن دۄن کِتابن منٛز۔ یہِ حدیث چھُ بخاری شریفس منٛز تہِ اور یہِ چھُ نسائیس منٛز تہِ۔ تُہنٛدِ محبتہٕ پرن بہٕ یہِ دۄنوٕنی کِتابن ہٕنٛدۍ حوالہٕ، البتہ الفاظ چھِ اتھ الگ الگ۔ بخاریٕکۍ الفاظ چھِ الگ تہٕ نسائیٕکۍ الفاظ چھِ الگ۔ بخاری جلد نمبر 1، صفحہ نمبر 396، کتاب الاذان، باب اذا لم یتم سجودہ، حدیث نمبر 770، باب نمبر 522۔ روایت کران حضرت ابو وائل شقیق بن سلمہ رضی اللہ تعالیٰ عنہ۔ فرمان، اکہِ دۄہ وُچھ حضرت حذیفہ رضی اللہ تعالیٰ عنہن اکھ شخصا نماز پران۔ کیٛاہ وُچھُن؟ نماز پران۔ انہ رأى رجلا لا يتم ركوعه ولا سجوده۔ شخص اکھ اوس نماز پران، مگر نہ اوس رکوع سیوٚد کران تہٕ نہ اوس سجدٕ سیوٚد کران۔ اکثر آسِوٕ تۄہہِ وُچھمُت، یِمن دۄن چیٖزن منٛز چھِ زیادٕ غلطی گژھان۔ فلما قضى صلاته قال له حذيفة ما صليت وأحسبه۔ ییٚلہِ أمۍ اَڑگٔڑۍ مَڑگٔڑۍ مۄکلٲو یہِ نماز پٔرِتھ، یہِ اوس نہٕ رکوع تہٕ سجدٕ اَتھ منٛز صحیح پٲٹھۍ کران کینٛہہ۔ حضرت حذیفہ رضی اللہ تعالیٰ عنہ ؤتھۍ أمِس، فرمووُس، ہتو ژےٚ نا پٔرٕتھ نہٕ نمازٕے۔ شاباش، ژےٚ نا پٔرٕتھ نہٕ نمازٕے، مگر نماز چھَنہٕ پٔرمٕژ۔ وۄنۍ تَرِوٕ تۄہہِ پانے فِکرِ، نبی صٲبن کۄس تعلیٖم چھِ دِژمٕژ صحابہ صٲبن۔ نبی صٲبن کیٛاہ چھِ ہیٚچھنٲومٕتۍ پنٕنۍ یار؟ برابر ییٚمہِ آیہِ ہُمِس سٲیلس چھُ نبی ونان، ژےٚ پٔرٕتھ نہٕ نماز، کیٛازِ ژےٚ چھے نمازِ منٛز غلطی گژھان، ژےٚ کٔرٕتھ پنٕنۍ نماز ضایع۔ یِتھے پٲٹھۍ چھُ حضرت حذیفہ أمِس ونان، ہے، ژےٚ نہ سا پٔرٕتھ نہٕ نمازٕے۔ پتہٕ کیٛاہ فرموس؟ قال لو مت مت على غير سنة محمد۔ اگر ژٕ یِتھے پٲٹھۍ غلط نماز پران پران مرکھ، ژٕ نہ مرکھ نہٕ میٲنِس نبی سٕنٛدِس طریٖقس پٮ۪ٹھ۔ ژٕ نہ مرکھ نہٕ نبی سٕنٛدِس طریٖقس پٮ۪ٹھ کینٛہہ، اگر یِتھ پٲٹھۍ مرکھ۔ یِم چھِ بخاریٕکۍ الفاظ۔ یِہوٚے حدیث چھُ نسائیس اندر، توجہ تھٲیزیو مےٚ کُن۔ نسائی جلد نمبر 1، صفحہ 404، کتاب الافتتاح الصلاة، باب تطفیف الصلاة، حدیث نمبر 1310۔ حضرت حذیفہ رضی اللہ تعالیٰ عنہ، اکھ شخصا چھُ نماز پران، اکھ شخصا چھُ نماز پران۔ انه رأى رجلا يصلي فطفف۔ سٲیِلہ اکھ اوس نماز پران، أمِس اوس نہٕ تگان یہِ نماز پرٕنۍ کینٛہہ۔ تکبیر تحریمہ، قیام، قرات، رکوع، سجود، یِمن ہُنٛد خاص خیال چھُ تھاوُن۔ أمِس ٲس نہٕ نماز تگان پرٕنۍ کینٛہہ۔ ییٚلہِ أمۍ نماز مۄکلٲو پٔرِتھ، حضرت حذیفہ ؤتھِس یورٕ، فقال له حذیفة منذ كم تصلي هذه الصلاة؟ دوٚپُس، ہتو نمازِ گُزارا، ژےٚ کوتاہ کال گوٚوُے یِتھ پٲٹھۍ نماز پران؟ یِم چھِ نسائیِکۍ الفاظ أتھۍ رٮ۪وایتس۔ تۄہہِ چھَس کتھ میٲنۍ فِکرِ تران؟ شاید گوٚو گوٚبُے پہم مضموٗن، أسۍ پھسے نا سٲری۔ أسۍ ہے لٔگۍ زالس۔ اَسہِ چھُ ہیٚچھُن وۄنۍ، ہیٚچھُن گژھِ نہٕ اَسہِ وَنُن کانٛہہ۔ ہُمِس مُلکہِ شام کِس أمِس بُزرگہٕ سٕنٛدۍ پٲٹھۍ اگر اَسہِ تہِ مُسلہٕ دَزِ ہے، اَسہِ تہِ ترِ ہے فِکرِ، دیٖن کیٛاہ چھُ تہٕ اسلام کیٛاہ چھُ۔ اَسہِ ییٚلہِ وۄنۍ بٕڈِبب وٕچھ نٮ۪ماز پران، اَسہِ میلہِ یہِ وۄنۍ، کٲشِر پٲٹھۍ وَنو، وٕچھنہِ ہِنٛزٕے۔ سانہِ گرِ اوس دیٖنُک ڈول بجان، امہِ خٲطرٕ پیٚیہِ نہٕ اَسہِ حضرت ابو بکر صدیق سٕنٛدۍ پٲٹھۍ محنت کرٕنۍ، امہِ خٲطرٕ پیوٚو نہٕ اَسہِ ؤریَس گُرِس پٮ۪ٹھ، یہِ ہسا یہِ، زیٖنس پٮ۪ٹھ روٗزِتھ تلوار ہٮ۪تھ لُکن تامتھ پیغام واتناوُن کینٛہہ۔ اَسہِ وٕچھ مول تہِ پران تہٕ اَسہِ لٲج پرٕنۍ، پِتٕر پران تہٕ موج ٲس ونان لا الہ الا اللہ، اَسہِ تہِ لوگ ونُن لا، باقٕے چھِ اَسہِ پتہ پانس۔ فرموس، ژےٚ کوتاہ کال گوٚوُے نٮ۪ماز پران؟ وٕچھ، أمۍ کیٛاہ دیُت جواب۔ قال منذ 40 سنة۔ دوٚپُن، تقریباً 40 ؤری۔ پٔتِم 40 ؤری گٔے یِتھ پٲٹھۍ نٮ۪ماز پران۔ وٕچھ، صحابی کیٛاہ فتوا چھُس دِوان۔ اَمہِ خٲطرٕ چھُنہٕ اَسہِ کُنہِ دارالعلومس پھیرُن۔ اَمہِ خٲطرٕ چھُنہٕ اَسہِ مفتی اعظمس کھۄر رٹٕنۍ کینٛہہ۔ یہِ چھُ فتوا نبی کریم صلی اللہ علیہ وآلہ وسلمن ہٕنٛدِس أکِس جلیل القدر صحابی سُنٛد۔ وٕچھ یورٕ کیٛاہ ووٚنہس۔ قال ما صليت منذ 40 سنة۔ ہتہٕ بھائی نمازِ گُزارا، ژےٚ چھِی پنٕنۍ 40 ؤری ضایع ژھٕنمٕتۍ کٔرِتھ۔ کیٛاہ؟ یہِ نسا اَسہِ تہِ پگاہ یی گژھِ، خۄدا تعالیٰ بچٲیِن۔ ییٚتہِ آسٮ۪م کانٛہہ بوے دٔسِل، کانٛہہ بوے چھان، کانٛہہ آسہِ رنٛگ ساز، کانٛہہ آسہِ بجلی فِٹِنٛگ کران، کانٛہہ آسہِ پٕلمبر، کانٛہہ آسہِ بیٚیہِ کُنہِ کارس سۭتۍ وابستہٕ۔ ؤنِو، میانہِ کَنہٕ چھُو خۄداے، کوتاہ کال لوٚگ اَسہِ یہِ کٲم ہیٚچھنَس؟ کوتاہ کال لوٚگ اَسہِ وۄستَس پتہٕ پتہٕ پکنَس؟ محض فی سبیل اللہ گریٖس پٲٹھۍ دِیِو مےٚ جواب۔ کۭژاہ لیٚکہٕ تہٕ تھۄکہٕ پیٚیہِ اَسہِ وۄستادَس نِش رٹنہِ، یوٚتام أسۍ کار ہیٚچھنَس قٲبِل گٔے۔ دُنیٲیی کار ہیٚچھنہٕ خٲطرٕ چھِ أسۍ آسمانَس کھسنہٕ خٲطرٕ تہِ تیار، مگر دیٖن ہیٚچھنہٕ خٲطرٕ چھِنہٕ أسۍ تیار۔ ہسا، بہٕ چھُس نہٕ وَنان ژٕ بَن ربٲنی صٲب، بہٕ چھُس نہٕ وَنان ژٕ بَن مولوی یعقوب صٲب، بہٕ چھُس نہٕ وَنان ژٕ بَن علامت الدہر، خۄدا بَنٲوۍنَے، لیکن کم از کم اگر أسۍ پَنُن نٮ۪مازِ سجدٕ پَرہاو، یہِ گوٚژھ توتہِ پگاہ آسمانہِ اولس تام کھسنس قٲبِل گژھُن۔ یہِ گوٚژھ اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز قبوٗلیت کِس درجس واتُن۔ أسۍ گٔژھۍ نہٕ ہۄتھ اداء الصلاتس منٛز یِنۍ کینٛہہ، وضوٗ کرنہٕ پتہٕ، نٮ۪ماز پرنہٕ پتہٕ، تکبیٖر پرنہٕ پتہٕ، قیام کرنہٕ پتہٕ، سجوٗد کرنہٕ پتہٕ، رکوع کرنہٕ پتہٕ، قومہ جلسہ کرنہٕ پتہٕ تہِ گٔژھۍ نہٕ أسۍ آسٕنۍ یپاری کینٛہہ۔ خۄدا تعالیٰ دِیِن نجات، اَسہِ گٔژھ نہٕ سۄے باش گژھٕنۍ، کرٛنٛجہِ کرٛنٛجہِ آب سارُن، یِتھ پٲٹھۍ أمِس سٲیلس چھُ گوٚمُت۔ دوٚپُس، ژےٚ کوتاہ کال گوٚوُے؟ دوٚپُن، 40 ؤری۔ فرموس، ژےٚ چھِی پنٕنۍ 40 ؤری ضایع کٔرمٕتۍ۔ وٕچھ کیٛاہ دیُتس پتہٕ جواب۔ فرمویس، ولو مت وانت نصلي هذه الصلاة لمت على غير فطرة محمد صلى الله عليه وآله وسلم۔ اگر ژٕ یِتھے پٲٹھۍ اَڑلیٚچ نماز پران پران مرکھ، ژٕ نا مرکھ نہٕ میٲنِس نبی سٕنٛدِس دیٖنس پٮ۪ٹھ کینٛہہ۔ امہِ پتہٕ فرمووُکھ اکھ اشارٕ، بہٕ ہٮ۪مہٕ منٹ کھنٛڈ تۄہہِ اکھ اصوٗل سمجھاوٕ بہٕ۔ امہِ پتہٕ فرموو، ثم قال ان الرجل لیخفف ویتم ویحسن۔ اتھ برعکس چھُ بیاکھ شخصا نماز پران، أمِس چھِنہٕ لگان ژورن رکٲژن 10 منٹ، أمِس چھِ لگان ژورن رکٲژن 5 منٹ، مگر تکبیر تہِ چھُ سیوٚد پران، قیام تہِ چھُ سیوٚد کران، قرآن تہِ چھُ پران، یِژٕے ہن یاد چھس تِژٕے ہن۔ سورہ یاسین اگر نہٕ پوٚرُن، انا اعطینا پوٚرُن سیوٚد، یورٕ چھُس کٲفی تہِ۔ ہاں، اگر نہٕ پانٛژِ لٹہِ، ستہِ لٹہِ سبحان ربی العظیم پھوٗرُس، ترٛیٚیہِ لٹہِ تہِ چھُ توتہِ پران۔ یِتھے پٲٹھۍ سجدٕ۔